السلام علیکم ورحمۃ اللہ وبرکاتہ۔ 93.5 ریڈ FM پٮ۪ٹھ چھُس بہٕ تُہُنٛد میزبان رئیس محی الدین بیٚیہِ اَکہِ لٹہِ۔ رات کِس پروگرامس منٛز آسہِ تۄہہِ یاد کہِ اَسہِ ووٚن کہِ حضرت نوح علیہ الصلوۃ والسلامن کِتھ کٔنۍ کٔر پننِس قومس دیٖن واتناونس سلسلس منٛز سٮ۪ٹھاہ محنت تہٕ سٮ۪ٹھاہ مشقت، مگر لُکھ ٲسۍ برابر تِہنٛز نافرمٲنی کران تہٕ لُکھ ٲسۍ تِمن انکار کران۔ کینٛہہ لُکھ ٲسۍ یِمو زن تِمن پٮ۪ٹھ ایمان اوٚن۔ تہٕ وۄنۍ برونٛہہ کُن۔ ییٚلہِ یِم بٔڑۍ سوداگر، اتِکۍ مالدار لُکھ حضرت نوح علیہ الصلوۃ والسلامس برونٛہہ کنہِ آیہِ تہٕ یِمو ووٚن حضرت نوح علیہ الصلوۃ والسلامس کہِ گژھ، وۄنۍ کر ژٕ پننُے وعدٕ پوٗرٕ۔ نوح علیہ الصلوۃ والسلامن فرموو یِمن، اللہ تعالیٰ سُنٛد عذاب چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ یِوان، سُہ چھُنہٕ میٲنِس اَتھس منٛز۔ اللہ تعالیٰ ہس ہیٚکہِ نہٕ کانٛہہ تہِ عٲجِز کٔرِتھ، مگر ییٚمہِ ساتہٕ تٔمۍ سُنٛد عذاب یی، تیٚلہِ ہیٚکہِ نہ کانٛہہ ژٔلِتھ تہٕ نہ کانٛہہ بٔچِتھ۔ اَمہِ پتہٕ ووٚن نوح علیہ الصلوۃ والسلامن پننِس قومس کہِ تۄہہِ چھُو باسان کہِ بہٕ چھُس تۄہہِ خلاف۔ یہِ کینٛژھا بہٕ تۄہہِ ونان چھُس، تۄہہِ چھُنہٕ سُہ خۄش کران۔ تۄہہِ چھِو ہمیشہِ مےٚ نۄقصان واتناونہٕ خٲطرٕ تیار روزان۔ اس لیے بوٗزِو، بہٕ چھُسو تۄہہِ صاف صاف لفظن منٛز واضح کران کہِ بہٕ چھُس نہٕ تۄہہِ کھوژان تہٕ نہ چھُ مےٚ تُہُنٛد کانٛہہ تہِ ڈر۔ تۄہہِ یہِ کینٛژھا کرُن چھُو، گٔژھِو کٔرِو۔ اگر اچانک مےٚ پٮ۪ٹھ حملہٕ تہِ کرُن چھُو، کٔرِو۔ بہٕ چھُس نہٕ کھوژان، تِکیازِ بہٕ چھُس حقس پٮ۪ٹھ تہٕ مےٚ چھےٚ پتہ کہِ تُہنٛز وتھ چھےٚ اپزِچ تہٕ بٲطلٕچ وتھ، تہٕ حقس چھُ ساتھ پانہٕ اللہ تعالیٰ دِوان، تہٕ مےٚ تہِ چھُ بھروسہٕ تٔمۍ سٕے پٮ۪ٹھ۔ مےٚ چھِ پتہ کہِ سُہ کوٗتاہ تھوٚد تہٕ بوٚڑ چھُ۔ حسابن وٕچھو، نوح علیہ الصلوۃ والسلامن دیُت پننِس قومس اکھ چیلنج، مگر کٲنٛسہِ منٛز اوس نہٕ یہِ جُرت کہِ سُہ ہیٚکہِ نوح علیہ الصلوۃ والسلامس کینٛہہ ؤنِتھ یا تٔمِس کینٛہہ کٔرِتھ۔ بہرحال، وقت روٗد گُزران تہٕ معاملہٕ روٗد یِتھے کٔنۍ پکان۔ لُکھ روٗدۍ نافرمٲنی کران۔ واریاہن ؤرین روٗد حضرت نوح علیہ الصلوۃ والسلام لوٗکن دیٖنٕچ دعوت دِوان، مگر کانٛہہ خاص اثرا گوٚو نہٕ، یوٚتانۍ کہِ اللہ تعالیٰ ہن سوٗز وحی کہِ وۄنۍ انہِ نہٕ کانٛہہ تہِ شخص ایمان۔ اللہ تعالیٰ چھُ سورہ ہودس منٛز فرماوان، نوح علیہ السلامس کُن آیہِ وحی سوزنہٕ کہِ چانہِ قومہٕ منٛز یِمو شخصو ایمان اوٚن، تِمو علاوٕ انہِ نہٕ بیٚیہِ تہِ کانٛہہ وۄنۍ ایمان، تہٕ تُہۍ مہ کٔرِو تِہنٛدٮ۪ن کامٮ۪ن پٮ۪ٹھ غم۔ مطلب یہِ کہِ نوح علیہ الصلوۃ والسلامس آو وننہٕ کہِ تُہۍ مہ گٔژھِو غمگیٖن۔ اتٮ۪تھ چھُ نوح علیہ السلام سُنٛد جذبہٕ تہِ وُچھُن لایق۔ برابر 950 ؤرین دِژ تِمو دیٖنٕچ دعوت۔ لُکھ روٗدۍ تِمن انکار کران، مگر نوح علیہ الصلوۃ والسلام گٔے نہٕ زانٛہہ تہِ نااُمید۔ وۄنۍ ییٚمہِ ساتہٕ زن اللہ تعالیٰ سٕنٛدِ طرفہٕ باضٲبطہٕ وحی نٲزِل سپدے کہِ وۄنۍ انہِ نہٕ بیٚیہِ کانٛہہ تہِ شخص ایمان، نوح علیہ الصلوۃ والسلام گٔے سٮ۪ٹھاہ دِل ملوٗل۔ تِمو کوٚر پننِس قومس خٲطرٕ بد دعا۔ امیُک ذِکر چھُ کلامِ پاکس منٛز سورہ نوحس اندر باضٲبطہٕ کرنہٕ آمُت۔ نوح علیہ الصلوۃ والسلامو ووٚن پننِس رۄبس کُن، میانہِ رۄبا، ژٕ مہٕ تھاوُن یتھ رویہِ زٔمیٖنس پٮ۪ٹھ کانٛہہ تہِ سُہ یُس نافرمان چون آسہِ، سُہ مہ تھاوُن لسُن بسُن لایق۔ اگر ژٕ یِم یلہٕ تراوہکھ، یقیناً کرن یِم چانٮ۪ن باقین بندن تہِ گمراہ۔ تہٕ یُس اولاد یِمن زیوِ، سُہ تہِ آسہِ بدکار تہٕ چون نافرمان۔ رۄبا، ژٕ بخش مےٚ، میٲنِس مٲلِس ماجہِ، میانٮ۪ن اولادن تہٕ مےٚ پٮ۪ٹھ ایمان انن والٮ۪ن لوٗکن، تمام مردن، زنانن، یِم مومن آسن، تہٕ کٲفر تہٕ مشرک کرُکھ ہلاک۔ اللہ تعالیٰ چھِ فرماوان کہِ ییٚلہِ نوح علیہ الصلوۃ والسلامو دعا کوٚر، مےٚ کوٚر تٔمۍ سُنٛد دعا قبوٗل تہٕ مےٚ کوٚر تٔمِس مدد۔ حضرت نوح علیہ السلامس آیہِ وحی کہِ ژٕ بناو اکھ بٔڑ ناو۔ مگر نوح علیہ الصلوۃ والسلامس ٲس نہٕ پَیی کہِ ییٖژاہ بٔڑ ناو کِتھ کٔنۍ بناو بہٕ۔ اس لیے کٔر اللہ تعالیٰ ہن یہِ وحی نٲزِل کہِ مےٚ برونٛہہ کنہِ تہٕ میانہِ حسابہٕ بناو ژٕ یہِ ناو۔ اللہ تعالیٰ ہن کوٚر حضرت نوح علیہ السلامس ناو بناونس منٛز رہنمٲیی۔ سۭتی مزید ہیٚچھناونہٕ خٲطرٕ سوزُن جبریل علیہ الصلوۃ والسلام۔ تِم روٗدۍ نوح علیہ السلامس باضٲبطہٕ ونان کہِ یِتھ کٔنۍ تہٕ ییٚمہِ طریٖقہٕ روٗزِو تُہۍ ناو بناوان۔ نوح علیہ الصلوۃ والسلام ٲسۍ أکِس پہاڑس پٮ۪ٹھ روزان۔ تِمن أنٛدۍ پٔکۍ ٲسۍ نہٕ کُلۍ کٔٹۍ تہٕ نہ اوس آب۔ اس لیے لٲگۍ تٔمۍ گۄڈٕ واریاہ کُلۍ۔ تِم ژٔٹِن پتہٕ أتھۍ پہاڑس پٮ۪ٹھ تہٕ بنٲوٕن ناو۔ بٔڑۍ بٔڑۍ تختہٕ آیہِ بناونہٕ تہٕ ششتٕروٗ کِلۍ تیار کٔرِتھ آیہِ یِم تختہٕ جورنہٕ۔ وارٕ وارٕ گٔے اکھ بٔڑ ناو تیار۔ یہِ ٲس سۄ ناو یۄس اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ کٔر نوح علیہ الصلوۃ والسلامن تیار۔ سورہ قمر آیت نمبر 13 منٛز چھُ اللہ تعالیٰ فرماوان، "تہٕ مےٚ کوٚر نوح علیہ السلام تتھ کشتی منٛز سوار یۄس تختن تہٕ کِلٮ۪ن ہٕنٛز بنیمٕژ ٲس۔" ییٚلہِ نوح علیہ السلامس پٮ۪ٹھ یہِ وحی نٲزِل گٔے کہِ وۄنۍ سپدِ نہٕ چانہِ قومہٕ منٛز کانٛہہ تہِ بیٚیہِ مُسلمان، تِمو ترٲو تبلیغٕچ کٲم۔ تِم لٔگۍ پتہٕ یِہوٚے ناو بناونہِ۔ لُکھ ییٚلہِ یِمن یہِ ناو بناوان وٕچھان ٲسۍ، تِم ٲسۍ یِہُنٛد مذاق اُڑاوان۔ یِمن پٮ۪ٹھ ٲسۍ بڑِ بڑِ آسُن تراوان۔ تِم ٲسۍ نوح علیہ الصلوۃ والسلامس ونان کہِ اے نوح، گۄڈٕ اوسُکھ ژٕ نبی، وۄنۍ بنیوکھ چھان۔ کینٛہہ لُکھ ٲسۍ ونان، یہِ چھُ پزی مجنوٗن، یہِ چھُ پہاڑس پٮ۪ٹھ ناو بناوان۔ اللہ تعالیٰ ہن چھُ یِمن لُکن ہٕنٛدِ مذاقُک ذِکر سورہ ہود آیت نمبر 38 تہٕ آیت نمبر 39 منٛز کوٚرمُت۔ اللہ تعالیٰ چھُ فرماوان، نوح لوٚگ ناو بناونہِ۔ یِم لُکھ اپٲرۍ پکان ٲسۍ، تِم ٲسۍ تٔمۍ سُنٛد مذاق اُڑاوان۔ تِم ٲسۍ ونان کہِ اگر ژٕ سون مذاق چھُکھ اُڑاوان، أسۍ تہِ اُڑاوو چون مذاق۔ أسۍ تہِ آسوے ژےٚ تِتھے پٲٹھۍ اسان، یِتھ پٲٹھۍ ژٕ سٲنِس عبادتس پٮ۪ٹھ اسان چھُکھ۔ تہٕ امہِ پتہٕ آو اکہِ دۄہ زبردست طوفان۔ اللہ تعالیٰ ہن اوس نوح علیہ الصلوۃ والسلامس امہِ طوفانٕچ اکھ نِشٲنی گۄڈے ہٲومٕژ۔ نوح علیہ الصلوۃ والسلام سٕنٛدِس گرس منٛز اوس اکھ تندوٗر۔ رۄبن اوس فرمومُت کہِ ییٚلہِ یہِ تندوٗر زبردست جوش مارِ تہٕ آب لگہِ گرٛکنہِ، سمجھِو کہِ اللہ تعالیٰ سُنٛد وعدٕ پوٗرٕ کرنُک وق ووت، تہٕ تمہِ ساتہٕ کٔرۍزٮ۪کھ یِم سٲری مومِن، میٲنۍ مانن وٲلۍ سٲری مومِن اتھ ناوِ منٛز سوار۔ اللہ تعالیٰ چھِ سورہ ہود آیت نمبر 40 منٛز فرماوان، یوٚتام میون حُکم آو تہٕ تندوٗر لوٚگ شعلہٕ مارنہِ۔ مےٚ ووٚن کہِ اتھ ناوِ منٛز کٔرِوکھ سٲری جورٕ سوار، سۭتی پنٕنۍ گرِکۍ تہِ، سوائے تِم یِم میٲنۍ نافرمان چھِ۔ سٲری ایمان وٲلۍ کھٲلۍزیوکھ اتھ ناوِ۔ رِوایتن منٛز چھُ آمُت کہِ اتھ ناوِ منٛز گٔیہِ تقریباً 60 نفر سوار۔ اس لیے یُتھُے اللہ تعالیٰ سٕنٛدِ طرفہٕ نوح علیہ السلامس اِشارٕ مِلیو، سُہ گوٚو ناوِ منٛز سوار۔ چونکہ اسہِ ووٚن گۄڈے، ناو ٲس بستی نِش دوٗر أکِس پہاڑس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛز قۄدرت ٲس یہِ کہِ سٲری جانور تہِ آیہِ أتھۍ ناوِ نزدیٖک۔ نوح علیہ الصلوۃ والسلامن کھٲلۍ یِم سٲری جانور اتھ ناوِ۔ اللہ تعالیٰ چھُ سورہ قمر آیت نمبر 11 منٛز فرماوان، امہِ پتہٕ کھوٗل مےٚ آسمانن ہُنٛد دروازٕ زوردار بٲرِش تہٕ طوفان خٲطرٕ، تہٕ زٔمیٖن کٮ۪و ناگو منٛز کوٚرُم آب جٲری۔ اس لیے آبس یُس جمع گژھنُک حُکم اوس دِنہٕ آمُت، سُہ گوٚو برابر تمہِ آیہِ جمع۔ آسمان پٮ۪ٹھ کوتاہ روٗد ووٚتھ، تمیُک علم چھُ بہرحال رب العالمینس پانس تام، مگر یوٗتاہ روٗد پیوٚو کہِ زٔمیٖن پٮ۪ٹھ انسان، جانور، یہِ کینٛژھا موجوٗد ٲسۍ، سورُے گوٚو غرق۔ اللہ تعالیٰ چھُ اتھ متعلق فرماوان، نوح علیہ الصلوۃ والسلامن کوٚر پننہِ قومہٕ نِش تنگ یِتھ میٲنِس بارگاہس منٛز دعا، تہٕ بہٕ چھُس بہتریٖن طریٖقس منٛز دعا قبوٗل کرن وول۔ اس لیے دعا گوٚو فوراً قبوٗل، تہٕ مےٚ کٔرۍ تِم تمہِ ظُلمہٕ تہٕ تمہِ تنگی نِش آزاد، یۄس تِمن دۄہے کُفار تہٕ مُشرِک دِوان ٲسۍ۔ نوح علیہ السلامس پٮ۪ٹھ ٲسِن سلام۔ بہٕ چھُس نیک لوٗکن تِہنزِ عملہِ ہُنٛد یِتھے کٔنۍ نیک جزا دِوان۔ نیک لوٗکو علاوٕ کٔرۍ مےٚ سٲری آبس منٛز غرق۔ اللہ تعالیٰ چھُ برونٛہہ کُن فرماوان، ییٚلہِ آبس طوفان آو تہٕ مےٚ کھولُکھ ژٕ ناوِ منٛز تاکہِ سُہ بناوِ یہِ نصیحتُک ذٔریعہٕ تہٕ باقین خٲطرٕ یادگار۔ مطلب کہِ آب اوس تیوٗتاہ زیادٕ کہِ امہِ ساتہٕ گٔیہِ سارے بستی، شہر، آب، انسان تہٕ جانور آبس منٛز غرق۔ آب کھوٚت پہاڑو کھۄتہٕ تہِ تھوٚد، تہٕ یوٗتاہ تھوٚد آب اوس پننِس دامنس منٛز نوح علیہ الصلوۃ والسلام تہٕ اتھ ناوِ منٛز سوار باقین لوٗکن رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ تِہنٛدِ حفاظتہٕ سۭتۍ روان دوان پکان۔ تُہی ؤنۍتو، یِتھِس طوٗفانس منٛز نتہٕ کۄس ناو ترِ؟ حضرت نوح علیہ الصلوۃ والسلام گٔے اتھ ناوِ سوار تہٕ پننٮ۪ن سٲتھین دِتُکھ حُکم کہِ تِم پرن یہِ دُعا، ییٚمیُک مطلب چھُ کہِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ چھُ ییٚمہِ ناوِ ہُنٛد پکُن تہٕ رُکُن۔ یقیناً چھُ رب العالمین سٮ۪ٹھاہ رحم تہٕ بخشش کرن وول۔ اللہ تعالیٰ سُنٛد حُکمٕے کہِ ییٚلہِ نوح علیہ الصلوۃ والسلام تِہنٛدٮ۪ن سٲتھین سۭتۍ ناوِ منٛز بیہن، یہِ دُعا پرن کہِ سٲری حمد و ثنا چھِ اللہ تعالیٰ سٕنٛدۍ، ییٚمۍ اسہِ ظٲلمن نِش نجات دیُت۔ تہٕ ؤنۍ زِ کہِ میانہِ رۄبا، مےٚ واتنٲوۍ زِ بابرکت تہٕ ژٕ چھُکھ بہتریٖن واتناون وول۔ اتھ ناوِ منٛز ٲسۍ نوح علیہ الصلوۃ والسلام سٕنٛدِس نافرمان تہٕ مُشرِکہِ نیٚچوۍ سٕنٛدِ علاوٕ باقٕے سٲری گرٕکۍ بٲژ سوار۔ نوح علیہ الصلوۃ والسلام سٕنٛدِس أمِس نیٚچوۍ سُنٛد ناو اوس کنعان۔ ییٚمہِ ساتہٕ طوٗفان آو، سُہ اوس الگ بیٚکہِ طرفہٕ کھڑا۔ نوح علیہ الصلوۃ والسلامن کوٚڑ أمِس آلو تہٕ ووٚننس، "ولہٕ کھس یتھ ناوِ منٛز، مہ کر اللہ تعالیٰ سٕنٛز نافرمٲنی تہٕ مہ بن کٲفرن ہُنٛد سٲتھی۔" مگر تٔمۍ ووٚن در جواب کہِ بہٕ کھسہٕ نہٕ اتھ ناوِ، بہٕ روزٕ تِتھِس پہاڑس پٮ۪ٹھ ژوٗرِ یُس مےٚ امہِ آبہٕ نِش بچاوِ۔ نوح علیہ الصلوۃ والسلامن ووٚن تٔمِس در جواب کہِ از چھُنہٕ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ کانٛہہ تہِ بچن وول سوائے سُہ اکھ ییٚمِس پٮ۪ٹھ اللہ تعالیٰ رحم کرِ۔ وُنہِ ٲس مٲلِس تہٕ نیٚچوِس کتھ باتھ جٲری کہِ أکۍ طوٗفٲنی لہرِ نیوٗ نوح علیہ الصلوۃ والسلام سُنٛد نیٚچو تہٕ کوٚرُن غرقِ آب۔